اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس سیکنڈ پرائمری، سبجیکٹ چھُ اَسہِ اردو تہٕ سبقس چھُ اَسہِ ناو چڑیا کے بچے۔ چڑیا معنی گٔے ژٔر، أمۍ سٕنٛدۍ بچہِ، یَتھ أسۍ اِنگلِش پٲٹھۍ چھِ وَنان سپیرو۔ گۄڈٕ چھِ اَسہِ پٮ۪ٹھ کَنۍ لیکھِتھ نبی صلی اللہ علیہ وسلم، سون پیغمبر صٲب چھِ۔ ترس معنی گوٚو رحم، نواسہ گوٚو کورِ ہُنٛد کوٚٹ، رحم دِل گوٚو مہربان۔ وٕچھِو گوٚبرو، یُس یہِ سبق چھُ اَسہِ، یَتھ ناو چڑیا کے بچے، یہِ سبق کوٗتاہ مَزٕدار چھُ، اَتھ منٛز کۭژاہ نصیحت چھِ اَسہِ خٲطرٕ۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ تُہۍ پَنٕنۍ کِتاب کھُلٲیِو، اوٚنٛگُج تھٲیِو سۭتۍ حرفَس حرفَس، تۄہہِ یی اِنشاء اللہ یہِ سورُے سَمٕجھ۔ پیارے نبی صلی اللہ علیہ وسلم کے ایک ساتھی تھے۔ ایک دن وہ کہیں جا رہے تھے۔ انہوں نے راستے میں ایک جھاڑی دیکھی۔ جھاڑی سے چوں چوں کی آواز آ رہی تھی۔ آواز سن کر وہ جھاڑی کی طرف متوجہ ہوئے۔ جھاڑی کے اندر چڑیا کے ننھے ننھے بچے تھے۔ بچے اڑ نہیں سکتے تھے۔ سُہ گوٚبرو، ییٖژ ہن تۄہہِ کٲفی۔ چڑیا کے بچے، ژَرِ ہٕنٛدۍ بچہِ۔ پیارے نبی صلی اللہ علیہ وسلم کے ایک ساتھی تھے۔ دَپان سٲنِس نبی صلی اللہ علیہ وسلم سُنٛد اکھ ساتھی اکھ۔ ایک دن وہ کہیں جا رہے تھے۔ اَکہِ دۄہ ٲسۍ تِم کوٚت تامَتھ کُن پَکان، کوٚت تامَتھ گژھان۔ انہوں نے راستے میں ایک جھاڑی دیکھی۔ دَپان وَتہِ منٛز وٕچھ یِمو أکِس جایہِ اکھ، أکِس زنٛڈ وَنو أسۍ کٲشِر پٲٹھۍ، زنٛڈ اکھ۔ جھاڑی سے چوں چوں کی آواز آ رہی تھی۔ دَپان یِمو زنٛڈو منٛز کُس آواز ٲس یِوان؟ چوں چوٗچ آواز۔ آواز سن کر وہ جھاڑی کی طرف متوجہ ہوئے۔ ییٚلہِ یِمو یہِ چوں چوٗچ آواز بوٗز اَتٮ۪ن اَتھ زنٛڈَس نِش، تہٕ یِم گٔے متوجہ کوکُن؟ أتھۍ زنٛڈَس کُنَتھ۔ یِمو دوٚپ، یِم جایَن کیٛاہ آواز چھِ یِوان یہِ؟ جھاڑی کے اندر چڑیا کے ننھے ننھے بچے تھے۔ دَپان ییٚلہِ یِم اُکنُے پَہَن گٔے، یِمو وٕچھ اَتٮ۪س، یِمو وٕچھ اَتھ منٛز کیٛاہ ٲسۍ؟ ژَرِ ہِنٛدۍ لۄکٕٹۍ لۄکٕٹۍ بَچہِ اَتھ زنٛڈَس منٛز۔ بچے اڑ نہیں سکتے تھے، مگر یِم بَچہِ ٲسۍ نہٕ وٕنہِ ہٮ۪کان ؤڑِتھ کِہیٖنۍ۔ تہٕ اِنشاء اللہ پَرو أسۍ پَگاہ ییٚمہِ برٛونٛہہ کُنَتھ۔ یہِ چھُ واریاہ مَزٕدار سبق، اَتھ منٛز کِژھ نصیحت چھِ اَسہِ خٲطرٕ یہِ۔ تہٕ وٕنکیٚنَس بِہِو تُہۍ خۄدایَس حوالہٕ۔